السلام علیکم کلاس 12th students. آج کرو أسۍ یُس یہِ ریٖڈِنٛگ کَمپرِہٮ۪نشَن چھُ یِوان تۄہہِ ایٚگزامَس منٛز، أسۍ پَرو آز، أسۍ دِمو جواب حظ تِمنٕے، أسۍ کَرو یِم ایٚکٕسپٕلین۔ گۄڈٕنیُک ایٚکسٹرٛیکٹ یُس چھُ، سُہ چھُ extract number 1. I saw my mother beside me, doze, open-mouthed, her face ashen like that of a corpse, and realized with pain. اَسہِ پوٚر یہِ، یُس گۄڈٕنیُک سٹینزا چھُ پویمہِ ہُنٛد، I saw my mother beside me، مےٚ وٕچھ پَنٕنۍ موج پانَس لَرِ، ڈوز، نِندٕر ٲسٕس پیٚمٕژ، اوپُن ماوتھٕڈ، تٔمِس ٲس یَلَے، ہر فیس ایشن، یُس تٔمۍ سُنٛد یہِ بُتھ اوس، سُہ اوس تھوڑا پیل گوٚمُت، زرٕد گوٚمُت، like that of a corpse، برابر یِتھ کٲٹھۍ أکِس یُس ڈیڈ باڈی چھِ آسان أکِس اِنسان سٕنٛز، اگر سُہ مَران چھُ، یۄس پَتہٕ ڈیڈ باڈی، یُس تٔمِس پَتہٕ سۄ پیلنٮ۪س چھِ تٔمِس بٕتھِس پھٔہلان، زَردنٮ۪س گژھان، سُہ لیوٚدُر گژھان بُتھ، اینڈ ریَلایز، تٔمِس باسیو برابر تیُتھُے پنٛنہِ ماجہِ face, and realized with pain، تہٕ أمِس گوٚو بَڑٕ، ییٚلہِ أمِس یہِ ریَلایز گوٚو، أمِس گوٚو بَڑٕ دَرد گوٚو أمِس، یُس یہِ پویِٹ چھِ اَتھ۔ اَمہِ پَتہٕ چھُ کوسچن أتھۍ مُتعلِق آسان، name the poem۔ یُس یہِ ایٚکسٹرٛیکٹ چھُ کٔڑمُت، I saw my mother beside me، اَمہِ پویمہِ ہُنٛد ناو چھُ وَنُن۔ Name the poem۔ اَسہِ چھِ پَیی اَتھ پویمہِ کیٛاہ چھُ ناو، My Mother at 66۔ گوٚو گۄڈٕنیُک کوسچنَس چھُ جواب، name the poem، پویمہِ ہُنٛد ناو ؤنِو، تَمیُک مطلب گوٚو، پویمہِ ہُنٛد ناو کیٛاہ چھُ اَسہِ؟ My Mother at 66۔ ٹھیٖک۔ اس کے بعد دوسرا کوسچن ہے، name the poet۔ وۄنۍ چھُ وَنُن پویِٹ، یُس یہِ ییٚمہِ لیٚچھمٕژ چھِ، یہِ کٔمۍ چھِ لیٚچھمٕژ؟ اَسہِ چھِ پَے یہِ چھِ لیٚچھمٕژ کمالا داس۔ ٹھیٖک چھا؟ پویٹس چھِنہ اَتھ یِہوٚے، پویِٹ چھُنہ اَتھ یِہوٚے۔ گوٚو یُس یہِ کمالا داس چھِ، یہِ چھِ اَتھ پویِٹ۔ دوٚیِم کوسچن کلیئر۔ Who is I؟ اگر تُہۍ ییٚتٮ۪ن تھٲیِو نظر، I saw my mother، I، یُس یہِ I چھُ ییٚتٮ۪ن، یُس یہِ I، یہِ کُس چھُ؟ یہِ کُس رِپرٛزنٛٹ کران اَتٮ۪ن؟ یہِ چھُ وَنان کوسچنَس، یہِ I کُس چھُ؟ یہِ I کُس چھُ؟ یہِ چھُنہ پویِٹ، یُس یہِ وَنان چھُ اَسہِ۔ گوٚو یہِ، یُس یہِ I چھُ اَتٮ۪ن، یہِ چھُ کۄس؟ پویِٹ۔ پویِٹ کۄس چھِ اَتھ؟ کمالا داس۔ ٹھیٖک چھا؟ کمالا داس۔ Clear? What did I realize with pain? یُس یہِ I چھُ اَتٮ۪ن، یُس یہِ I چھُ اَتٮ۪ن، سُہ کیٛاہ محسوٗس کران تہٕ وِد پین، یُس تٔمِس سُہ درد چھُ گژھان، سُہ کیٛاہ گژھان تٔمِس؟ سُہ کیٛاہ چھُ تٔمِس گژھان؟ تٔمِس کیٛاہ چھُ گژھان ریَلایز اَتٮ۪ن؟ تٔمِس چھُ گژھان ریَلایز زِ یۄس میٲنۍ موج چھِ، یۄس میٲنۍ موج چھِ، she realized that her mother، یۄس أمِس موج چھِ آسان، لُکٕڈ ویری اولڈ، سۄ چھِ کیٛاہ؟ واریاہ اولڈ۔ یی چھِ أمِس ریَلایز گژھان، اولڈ۔ تہٕ پَتہٕ چھِ أمِس باسان، she would not live long، مےٚ چھُنہٕ باسان سۄ کیٛاہ واریاہَس کالَس ہیٚکہِ نہٕ سۄ وۄنۍ زِندٕ روٗزِتھ کینٛہہ۔ گوٚو، what did I realize with pain؟ أمۍ I، یۄس یہِ I چھِ، یۄس یہِ کملا داس چھِ، یہِ کیٛاہ چھِ ریَلایز کران؟ یہِ چھِ ریَلایز کران یی، یۄس یہِ میٲنۍ مَدر چھِ، سۄ چھِ واریاہ اولڈ گٔمٕژ، سۄ گٔمٕژ واریاہ بٔڑ، تہٕ سۄ، مےٚ چھُنہٕ باسان سۄ کیٛاہ روزِ وۄنۍ واریاہَس کالَس زِندٕ۔ اس کے بعد پانچواں کوسچن ہے، why was the realization painful؟ وۄنۍ یُس أمِس یہِ ریَلایز گوٚو زِ میٲنۍ یہِ موج چھِ گٔمٕژ اولڈ، سۄ روزِ نہٕ وۄنۍ زِندٕ کینٛہہ، یہِ کیٛازِ اوس پینفُل؟ أمِس کیٛازِ گوٚو درد اَتھ؟ أمِس کیٛازِ گوٚو، یُس یہِ کوٗر ٲس أمِس کمالا داس، أمِس کیٛازِ گوٚو درد؟ تِکیٛازِ because the mother loved her, sorry, because یۄس یہِ پویِٹ ٲس، سۄ کیٛاہ ٲس کران؟ Loved her mother. سیوٚدُے کَتھ، یۄس تٔمِس موج ٲس، سۄ ٲس تٔمِس بَڑٕ پیار کران۔ چھُنہ کورِ تہٕ ماجہِ آسان اَکھ الگٕے رِشتہٕ۔ She could not bear، سۄ ہیٚکہِ ہا نہٕ برداش کٔرِتھ کیٛاہ؟ یۄس أمِس یہِ موج کیٛاہ؟ Of her mother's passing away. اگر أمِس یہِ موج کیٛاہ؟ اگر أمِس یہِ مۄیے، یۄس یہِ پویِٹ ٲس کمالا، أمِس گژھِ ہا نہٕ یہِ برداش کینٛہہ۔ اَوَے ٲس یہِ ریَلایزیشن پینفُل۔ گوٚو ریَلایزیشن کیٛازِ ٲس پینفُل؟ ریئلایزیشن ٲس اَوَے پینفُل، تِکیٛازِ یۄس پویٹ ٲس، she could not bear the thought of her mother's passing away. سۄ ہیٚکہِ ہا نہٕ، یۄس یہِ سونٛچان ٲس، یہِ اوس نہٕ أمِس برداشٕے گژھان زِ میٛٲنۍ موج کیٛاہ مَرِ تہٕ بہٕ ہٮ۪کہٕ پَتہٕ تٔمِس وَرٲے روٗزِتھ۔ یہِ اوس نہٕ، اَوَے اوس یہِ ریئلایزیشن پینفُل۔ اَمہِ پَتہٕ چھُ دوٚیِم extract number 2۔ And looked out at young trees sprinting, merry children spilling out of their homes, but after the airport security check, standing a few yards away, I looked again at her wan pale. And looked out at young trees. اَسہِ پوٚر اَمیُک، مےٚ ہسا وٕچھ پَتہٕ تِمن، یِم تِم جوان کُلۍ ٲسۍ نیٚبرٕ کِنۍ، the merry children، تِم خۄش یِم شُرۍ ٲسۍ، spilling، یِم یِکوَٹَے ٲسۍ نیران نٮ۪بر، out of their homes، پنٛنیو گرو منٛز۔ But after the airport security check، مگر یُتھُے پَتہٕ یہِ سِکیورٹی چیک ایئرپورٹَس پٮ۪ٹھ آو کرنہٕ، standing a few yards away، تھوڑا پَتھ پَہن ٲس میٲنۍ، فیو یارڈ مےٚ نِش دوٗر میٲنۍ موج۔ I looked again at her، مےٚ وٕچھ تٔمِس کُن بیٚیہِ، وین پیل، سۄ باسے مےٚ بیٚیہِ سۄ کیٛاہ کمزور تہٕ زرد، تٔمِس اوس فیس زرد گوٚمُت۔ اَمہِ پَتہٕ چھِ اَمے منٛز آسان کوسچن۔ یہِ ہن چھُ آسان ایگزامَس منٛز تورٕ دِتھ۔ یُس یہِ ایکسٹریکٹ چھُ آسان، یہِ آسہِ ییٚتہِ پٮ۪ٹھ آسہِ یوٚتَس تام دِتھ ایگزامَس منٛز، تہٕ اَسہِ چھِ آسان پَتہٕ کوسچن بٔنۍ کِنۍ۔ کوسچن چھِ بٔنۍ کِنۍ یہِ کہِ اَسہِ چھِ آسان تَمہِ کہِ جواب دِنۍ اَمے منٛز۔ گۄڈٕنیُک کوسچن چھُ، name the poem and the poet. اَسہِ چھُ پویمہِ ہُنٛد پَیی، پویمہِ کیٛاہ چھُ وۄنۍ ناو؟ My Mother at 66۔ تی چھا؟ My Mother at 66۔ تہٕ پویٹَس کیٛاہ چھُ ناو؟ یۄس یہِ پویٹ چھُ، أمِس کیٛاہ چھُ ناو؟ أمِس چھُ ناو کمالا داس۔ تی چھا؟ کمالا داس۔ ٹھیٖک چھا؟ کیٛاہ چھُ پویٹہِ ناو؟ پویٹہِ چھُ ناو کمالا داس۔ پویمہِ کیٛاہ چھُ ناو؟ پویمہِ My Mother at 66۔ اَمہِ پَتہٕ، when did she look at her mother's, oh sorry, دوٚیِم question, what did the poet notice about the trees and the children? یۄس یہِ پویٹ ٲس، أمۍ کیٛاہ کوٚر نوٹِس تِمن کُلٮ۪ن منٛز بیٚیہِ اینڈ چِلڈرن، بیٚیہِ تِمن شُرٮ۪ن منٛز کیٛاہ کوٚر أمۍ نوٹِس؟ اگر تۄہہِ یاد آسہِ، أمۍ کیٛاہ کوٚر نوٹِس؟ أمۍ وٕچھ گۄڈٕنیتھٕے یِم یِم ینگ ٹریٖز چھِ، یِم ہسا ٲسۍ رننگ فاسٹ، یِم ٲسۍ پتھ پتھ ژلان۔ ییٚلہِ گاڑِ منٛز چھِ آسان، پتہٕ ییٚلہِ کُلۍ چھِ، یِم چھِ وٕچھان پتھ پتھ ژلان، چھِنہ رننگ فاسٹ۔ اینڈ یِم یِم چِلڈرن ٲسۍ، شُرۍ، تِم کیٛاہ ٲسۍ؟ تِم تہِ ٲسۍ کیٛاہ؟ ژلان یِکوَٹَے، running out of their houses۔ تِم ٲسۍ نہ، تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ گرو منٛز نیران۔ رننگ کُم؟ شُرۍ۔ Out of their houses. تِم ٲسۍ پننیو گرو منٛز کیٛاہ کران؟ گرو منٛز ٲسۍ نہ تِم نیران یِکوَٹَے، ٲسۍ اِن جاے، مگر کیٛاہ؟ خوشی منٛز۔ تِم ٲسۍ خوشی سان نیران کیٛاہ؟ گرِ۔ کَمہِ خٲطرٕ؟ گِنٛدنہِ خٲطرٕ۔ تِم ٲسۍ گرو منٛز نیران۔ یی کوٚر أمۍ، یُس یہِ پویٹ ٲس، أمۍ کوٚر یی نوٹِس۔ کیٛاہ کوٚرُن نوٹِس؟ تٔمۍ کوٚر نوٹِس، یِم تِم ٹریٖز چھِ، trees seem to be running fast and children while running out of their houses in joy. یِم تِم أمۍ سٕنٛدۍ یِم شُرۍ وٕچھ أمۍ، تِم ٲسۍ کیٛاہ؟ تِم ٲسۍ خۄشوُن سان گرو منٛز نٮ۪بر نیران گِنٛدنہٕ خٲطرٕ۔ یی کوٚر أمۍ نوٹِس۔ اَمہِ پَتہٕ چھُ، when did she look at her mother again? کَمہِ ساتہٕ وٕچھ أمۍ پننہِ ماجہِ بیٚیہِ؟ بیٚیہِ، اگین گوٚو بیٚیہِ۔ اگین، ییٚتٮ۪ن چھُ تھاوُن خیال، اگین۔ أمۍ کَمہِ ساتہٕ وٕچھ ماجہِ بیٚیہِ اَکہِ لَٹہِ؟ بیٚیہِ اَکہِ لَٹہِ کَر وٕچھنَس؟ کَر وٕچھ تٔمۍ؟ اگر اَسہِ یاد آسہِ پویمہِ منٛز، یُس اَسہِ پویم پٔر، ییٚمہِ ساتہٕ أمۍ سِکیورٹی چیک گوٚو، ییٚمہِ ساتہٕ سِکیورٹی چیک وٕچھ حظ یہِ کہِ ییٚتٮ۪ن یہِ اورَے لیکھِتھ، after the airport security check, standing a few yards, I looked again. أتی لیکھِتھ I looked again. گوٚو after the airport security check. تی چھا؟ کیٛاہ یِیَس وۄنۍ؟ After the poet had gone through the security check, she looked at her mother again. تی چھا؟ أمۍ وٕچھ پَتہٕ أمِس ماجہِ کُن بیٚیہِ اَکہِ لَٹہِ۔ ٹھیٖک چھا؟ أتی جواب۔ After the airport security check, أمۍ ہسا وٕچھ کیٛاہ؟ Poet looked again at her mother. ٹھیٖک۔ اَمہِ پَتہٕ چھُ بیٛاکھ question. How did the mother look? چلو، أمۍ وٕچھ أمِس مدرِ کُن۔ وٕچھِو نا بیٚیہِ۔ موج کِژھ ٲس تَمہِ ساتہٕ باسان؟ موج کِژھ ٲس تَمہِ ساتہٕ؟ یۄس أمِس یہِ کملا داسَس موج ٲس، سۄ کِژھ ٲس باسان تَمہِ ساتہٕ؟ سۄ کیٛاہ ٲس باسان؟ She looked very pale. سۄ ٲس بیٚیہِ تہِ باسان تَمہِ ساتہٕ تہِ کیٛاہ؟ زرٕد اینڈ ویٖک، تہٕ کمزور، واریاہ کمزور تہٕ واریاہ پیل، زرٕد۔ سُہ بٕتھِس آسان سُہ گوٚمُت تِم گینہٕ، تِم آسان سُہ ہٮ۪متھٕے مۄکلیمٕژ تَتھ بٕتھِس، سۄ کمزور بُتھ، سُہ لیٚدریر آسان پھیورمُت، سُے باسیو مےٚ۔ بیٚیہِ باسے مےٚ سۄ واریاہ کمزور، باسے سۄ موج کملا داس، یۄس سۄ پویٹَس چھِ اَتھ منٛز موج۔ اَمہِ پَتہٕ چھُ بیٛاکھ۔ Find from the stanza words which mean the same as running fast, coming out. Running fast کیٛاہ گوٚو؟ رننگ فاسٹ تہٕ کمنگ آوُٹ۔ ییٚتٮ۪ن دیٖتو تُہۍ نظر۔ یہِ چھُ ٹرٛیٖز سپرنٹِنگ۔ یِہوٚے گوٚو، کُلۍ چھِ تیز تیز کیٛاہ؟ پتھ پتھ ژلان، پتھ پتھ پکان، پکان پکان کیٛاہ؟ تیز تیز۔ گوٚو سپرنٹِنگ گوٚو یہِ تیز تیز پکُن۔ تہٕ یُس یہِ سپایلِنگ، یہِ تہِ کیٛاہ گوٚو؟ کمنگ آوُٹ۔ یِم ٲسۍ کیٛاہ؟ سپایلِنگ گوٚو نٮ۪بر نیرُن۔ کیٛاہ؟ تیز تیز یِکوَٹَے نیرُن نٮ۪بر۔ رننگ فاسٹ، رننگ فاسٹ کیٛاہ گوٚو؟ سپرنٹِنگ۔ یہِ کیٛاہ؟ سپرنٹِنگ، ٹرٛیٖز سپرنٹِنگ۔ ٹرٛیٖز سپرنٹِنگ گوٚو کُلۍ چھِ کیٛاہ؟ تیز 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 ژلان۔ أسۍ چھِنہ ییٚلہِ گاڑِ منٛز آسان پکان، تِم باسان تیز تیز پکان۔ یِتھَے کٲٹھۍ یِم چِلڈرن چھِ، چِلڈرن سپایلِنگ، تِم ٲسۍ یِکوَٹَے کیٛاہ؟ رن کیٛاہ ٲسۍ کران؟ Coming out of their homes، تِم ٲسۍ نٮ۪بر نیران۔ اَمہِ پتہٕ چھُ extract number 3۔ I looked again at her, wan, pale. مےٚ وٕچھ بیٚیہِ تٔمِس کُن، سۄ ٲس باسان بَڑٕ کمزور، پیل زرٕد رنٛگ، ایٹ اے لے ایز، ایز تھٲیزیو اَتٮ۪ن خاص خیال، ایز چھِ سِمِلی کٔرمٕژ اَتٮ۪ن پویٹن use. A late winter's moon and felt that, مےٚ ہسا باسیو یُس ونٛدس منٛز سُہ لیٹ ونٛدٕ چھُ آسان، پتہٕ گژھوُن ونٛدٕ، موٗن یُس تتھ منٛز سۄ زوٗن چھِ نیران، برابر تِتھَے کٲٹھۍ ٲس سۄ زرٕد میٲنۍ موج۔ Felt that old familiar ache، مےٚ ہسا کوٚر محسوٗس اکھ پرٛٲنۍ یۄس مےٚ آلریڈی ٲس بچپنس منٛز، ماے چایلڈہُڈس فِیَر، یۄس مےٚ دگ ٲس تَمہِ ساتہٕ، یۄس مےٚ کھوژُن اوس تَمہِ ساتہٕ، یُس بہٕ بچپنس منٛز اوسُس کران، یُس مےٚ تۄہہِ ووٚنوُ تَمیُک مطلب کیٛاہ گوٚو أمِس بچپنس منٛز ییٚلہِ شُر چھُ ماجہِ نِش گژھان جُدا، سۄ کِتھ کٲٹھۍ چھِ، تٔمِس کِتھ کٲٹھۍ چھِ پین گژھان شُرِس۔ But all I said was، مگر اَتٮ۪ن کیٛاہ ووٚن مےٚ أمِس ماجہِ؟ مےٚ ہیوٚک یُتُے ؤنِتھ، see you soon, see you soon اما، بہٕ وٕچھَتھ ژٕ جلدی اما۔ And all I did was smile and smile. بس دِژ مےٚ اکھ مسکراہٹ، صرف ہیوٚت مےٚ مسکراہٹ تٔمِس ماجہِ دِتھ، باقٕے ہیوٚک نہٕ مےٚ، یُس مےٚ پنٕنۍ أنٛدرۍ کِنۍ پین ٲس، ٹیٲرٕس ٲسۍ، تِم ہیٚکۍ نہٕ مےٚ أمِس نِش ایٚکسپریس کٔرِتھ کینٛہہ۔ Name the poem and the poet. Name the poem and the poet. پویمہِ ہُنٛد ناو ؤنِو سا، بیٚیہِ ؤنِو سا پویٹ سُنٛد ناو۔ پویمہِ کیٛاہ چھُ ناو؟ My mother eight, پویمہِ چھُ ناو my mother eight 60، پویٹس چھُ ناو کملا داس۔ یہِ آسِوٕ تۄہہِ وۄنۍ یاد روٗدمُت۔ What looked as a late winter's moon? What looked, کیٛاہ اوس باسان لیٹ ونٹرس موٗن؟ یہِ چھُ لیٹ ونٹر چھُ آسان ونٛدُک لاسٹُک، یُس لاسٹٕچ ہن چھِ آسان ونٛدٕ، ییٚلہِ نیرُن چھُ آسان ونٛدٕ، تَمہِ ساتہٕ یُس موٗن چھُ آسان، زوٗن، أمۍ چھِ، مےٚ ووٚن گۄڈٕنیتھٕے، أمۍ چھِ اَتٮ۪ن یہِ سِملی کٔرمٕژ استعمال۔ What looked, کیٛاہ اوس باسان؟ یہِ چھُ وَنان اَتٮ۪ن کیٛاہ اوس باسان اَتھ زوٗنہِ ہیوٗ، لیٹ ونٹر زوٗنہِ ہیوٗ کیٛاہ اوس باسان، کیٛاہ اوس باسان؟ یہِ چھُ اَسہِ پَیی، face of the poet's mother، چھَنہ اَسہِ پَیی؟ کیٛاہ؟ Face of the poet's mother، یُس یہِ پویٹس ٲس، یۄس أمِس موج ٲس، تٔمۍ سُنٛد بُتھ۔ ٹھیٖک، face of the poet's mother. اَمہِ پَتہٕ بیٛاکھ کوسچن چھُ، what comparison does the poet make in these lines? کیٛاہ کمپیرزن چھُ کران پویٹ یِمن لاینن منٛز؟ کیٛاہ کمپیرزن چھُ پویٹ کران یِمن لاینن منٛز؟ کیٛاہ کمپیئر چھُ کران پویٹ؟ پویٹ چھُ کران، یُس یہِ پیل وایٹ فیس چھُ آسان أمِس گوٚمُت، أمِس کٔمِس؟ أمِس ماجہِ، کملا داس نہِ ماجہِ، پویٹہِ ہٕنٛز ماجہِ۔ یہِ چھُ اتھ کران لیٹ ونٹرس موٗن۔ یُس یہِ فیس چھُ آسان، پیل فیس یُس چھُنہ آسان، أمِس کٔمۍ سُنٛد؟ ماجہِ ہُنٛد۔ یہِ چھُ اتھ کران کمپیئر کس سۭتۍ؟ کس سۭتۍ چھُ کران؟ لیٹ ونٹرز، لیٹ ونٹرز موٗن۔ تی چھا؟ یُس یہِ پیل فیس چھُ آسان ماجہِ ہُنٛد، یہِ چھُ اتھ کران کمپیئر لیٹ ونٹر موٗنس سۭتۍ کمپیئر۔ امہِ پتہٕ چھُ بیٛاکھ کوسچن، what did the poet say and whom? What did the poet say and whom? Poet کیٛاہ چھُ وَنان تہٕ کٔمِس چھُ وَنان؟ پویٹ کیٛاہ چھُ وَنان تہٕ کٔمِس چھُ وَنان؟ کیٛاہ چھُ پویٹ وَنان؟ اَسہِ وٕچھ ٲدی پویٹ کیٛاہ چھُ وَنان۔ یۄس یہِ پویٹ چھِ، سۄ چھِ وَنان أمِس، "See you soon." C U, اگر تُہۍ ییٚتٮ۪ن تھٲیِو یہِ، یی چھِ سۄ وَنان، "See you soon." کٔمِس چھُ وَنان؟ ماجہِ، اما، ٹُو ہر مَدر۔ اما یۄس چھِ أمِس، ٹُو ہر مَدر۔ یۄس کملا داس چھِ، یہِ چھِ وَنان ماجہِ، "See you soon, Amma," پننہِ، ٹُو ہر مَدر۔ یہِ چھُ اَتھ جواب بیٚیِس کوسچنَس۔ کوسچن کیٛاہ اوس؟ کوسچن اوس، "What did the poet say?" پویٹہِ کیٛاہ ووٚن، ٹُو ہوم، تہٕ کٔمِس ووٚنُن؟ پویٹہِ ووٚن، "See you soon, Amma," پننہِ ماجہِ۔ اَمہِ پَتہٕ چھُ بیٛاکھ question, "How did the poet feel and why?" أمِس، یُس یہِ پویٹ ٲس کملا داس، أمِس کیٛاہ گوٚو محسوٗس تہٕ کیٛازِ گوٚس؟ کیٛازِ گوس؟ کیٛازِ گوس؟ أمِس کیٛاہ گوٚو محسوٗس؟ گۄڈٕنیتھٕے أمِس باسیو، أمِس اولڈ فیملیَر، اگر تُہۍ ییٚتٮ۪ن وٕچھِو، old familiar ache, old familiar ache، ache گٔے دگ۔ ایٹ the thought, ییٚلہِ أمِس سوٗنٛچ زِ یۄس یہِ میٲنۍ موج چھِ، یہِ چھِ وۄنۍ گٔمٕژ بٔڑٕ، اولڈ، تہٕ یہِ نسا کیٛاہ لِو لانگ، یہِ ہیٚکہِ نہٕ وۄنۍ واریاہَس کالَس زِندٕ روٗزِتھ۔ اَمہِ سۭتۍ گٔے أمِس واریاہ پین۔ کٔمِس؟ پویٹَس۔ یۄس یہِ پویٹ چھِ۔ اَمہِ پَتہٕ چھُ بیٛاکھ question, "What do you think the poet feels about her action?" تۄہہِ کیٛاہ چھُو باسان، یۄس یہِ پویٹ چھِ ٲسمٕژ، یۄس یہِ پننہِ یِم کیٛاہ تام ایٚکشن چھِ، یۄس أمۍ ایٚکشن کٔر، تۄہہِ کیٛاہ چھُو باسان؟ کیٛاہ ایٚکشن کٔر أمۍ؟ مطلب، أمۍ ہیوٚک نہٕ ایٚکٕسپرٛیس کٔرِتھ، أمۍ کٔرۍ یِم اِموشن پننہِ ایٚکٕسپرٛیس ماجہِ تہِ برونٛٹھ کنہِ۔ یُس یہِ لو، سِمپٔتھی ٲس أمِس، کاینڈنیس ٲس أمِس پننہِ ماجہِ کُن، أمۍ ہیوٚک نہٕ یہِ ایٚکٕسپرٛیس کٔرِتھ ماجہِ نِش کینٛہہ، أمۍ تھوٚو یہِ کھٔٹِتھ۔ أمۍ ایٚکشن یۄس أمِس کٔر، أمۍ دیُت صرف کیٛاہ؟ سمایل، اکھ مسکراہٹ دِژٕن پننہِ ماجہِ کُن۔ گوٚو أسۍ لیکھو، اَسہِ چھُ باسان، I think the poet must not be happy. یۄس یہِ پویٹ آسہِ، یہِ کیٛاہ، یہِ نہ سا آسہِ نہٕ خۄش۔ کیٛازِ؟ Must not be happy about her action. کیٛازِ؟ أمۍ کٔر صرف سمایل۔ کیٛاہ؟ Smiled only. کَمہِ خٲطرٕ؟ To comfort her mother, comfort her mother. پننہِ ماجہِ تھوڑا آرام دِنہٕ خٲطرٕ ترٛوو أمۍ پتہٕ لاسٹَس سمایلٕے یوت، مگر أمۍ ہیوٚک نہٕ ایٚکٕسپرٛیس کٔرِتھ یِم پنٕنۍ سِمپٔتھی، لو، کاینڈنیس کٔمِس کُن؟ ماجہِ کُن کینٛہہ۔ یِم آسہٕ ایٚکسٹرٛیکٹ، یُس ریٖڈِنٛگ کَمپرِہٮ۪نشَن چھُ، یُس تۄہہِ ایٚگزامَس منٛز چھُ یِوان۔ شُکریہ۔ اَمہِ پَتہٕ کَرو أسۍ کوسچن اَمِکۍ۔